من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن العظيم والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. صدق الله العلي العظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب زدني علما، رب زدني علما، رب ارحمهما كما ربياني صغيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. آمين يا رب العالمين. سٲری تعریٖف، تمہیٖد، بُزرگی و برتری تس وحدہ لا شریٖکس حق، ییٚمۍ وحدہ لا شریٖکن اَسہِ پننِس گرس اندر جمع گژھنُک توفیٖق عطا کوٚر، ییٚمۍ وحدہ لا شریٖکن اَسہِ یہِ پروگرام ادا کرنُک توفیٖق عطا کوٚر۔ تمہِ پتہٕ ٲسِن لاتعداد درود و سلام، درود و برکات جناب اقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ درود و سلام پتہٕ میانہِ ٹاپک موضوع، میون موضوع چھُ ماہ رمضان۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ چھُ ماہ رمضان مبارک یِنہٕ وول۔ اَسہِ پَزِ اللہ تعالیٰ ہَس دعا کرُن، اے رب العالمین، یُس یہِ ماہ رمضان یِنہٕ وول چھُ، اَسہِ کٔرۍ زِ یہِ زندگی اندر نصیٖب۔ پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس کٔرۍ زِ یہِ زندگی اندر یہِ ماہ مبارک نصیٖب۔ آمین یا رب العالمین۔ وۄنۍ وٕچھو أسۍ، میٲنِس موضوعس منٛز چھُ یہِ اکھ اہم مقصد زِ اللہ تعالیٰ کیٛاہ چھُ یتھ ماہ رمضانس منٛز کران تہٕ اَسہِ کیٛاہ پزِ اتھ منٛز کرُن۔ گۄڈٕنیتھ وٕچھو أسۍ، یہِ ماہ رمضان چھُ سُہ رٮ۪تھ یتھ منٛز اللہ تعالیٰ جنتٕکۍ دروازٕ چھُ کھولان اور جہنمٕکۍ دروازٕ چھُ بنٛد کران اور شیطان تہِ چھُ یِوان بنٛد کرنہٕ۔ یِم شیطان چھِ یِوان امہِ موٗجوٗب بنٛد کرنہٕ تِکیازِ یِم کرن نہٕ اللہ تعالیٰ سٕنٛدٮ۪ن بنٛدن تِتھ کٲٹھۍ گُمراہ یِتھ کٲٹھۍ یِم عام دۄہن منٛز گُمراہ کران ٲسۍ۔ ییٚلہِ اکھ انسان عام دۄہن منٛز کانٛہہ غلطی کران چھُ، تٔمِس چھُنہٕ باسان سُہ مےٚ کٔر غلطی۔ سۄے غلطی اگر یہِ دُبارٕ رمضانس منٛز کرِ، ماہ رمضانس منٛز، أمِس چھُ باسان مےٚ کٔر غلطی، یہِ چھُ کران أتھۍ سۭتۍ توبہٕ۔ اور امہِ مزید چھُ اللہ تعالیٰ پننٮ۪ن بندن جہنم کہِ آزٲدی عطا کران۔ اور بیٚیہِ اکھ خصوٗصی طور پر چھُ اللہ تعالیٰ پننٮ۪ن بندن مغفرت کران اور توبہٕ تہٕ دعا تِہُنٛد قبوٗل کران۔ یہِ ماہ رمضان چھُ عظیٖم الشان رٮ۪تھ، یُس یقیناً اللہ تعالیٰ سٕنٛدِ طرفہٕ واریاہ بٔڑ نعمت چھِ۔ یہِ نعمت، امہِ نعمتٕچ پزِ اَسہِ قدر کرٕنۍ اور امہِ نعمتس منٛز پزِ اَسہِ واریاہ عبادت کرٕنۍ۔ یِتھ پٲٹھۍ ونو أسۍ، یِم سلف صالحین رحمہم اللہ ٲسۍ، تِم ٲسۍ 6 رٮ۪تھ برونٛٹھ اللہ تعالیٰ ہس یہِ دعا منٛگان، اے رب العالمین، اے سانہِ پروردگار، یُس یہِ ماہ رمضان یِنہٕ وول چھُ، یہِ کٔرِو سانہِ زندگی اندر بیٚیہِ اکہِ پھِرِ نصیٖب۔ اور امہِ پتہٕ ییٚلہِ یہِ ماہ رمضان یِوان اوس، امہِ پتہٕ ٲسۍ یہِ ماہ رمضانٕچ روزٕ تھاوان اور امہِ پتہٕ ٲسۍ یہِ واریاہ عبادات کران اور تمہِ پتہٕ ٲسۍ یِم 6 رٮ۪تن لگاتار دعا کران، اے رب العالمین، یُس یہِ ماہ رمضان اسہِ دوٚد، یۄس تہِ اسہِ اتھ منٛز عبادت کٔر، سۄ تھٲوِزِ پننہِ دربارٕ قبوٗل۔ امہِ سۭتۍ چھُ یہِ تران فِکرِ، یہِ ماہ رمضان کوٗتاہ قدردار مہیٖنہٕ چھُ۔ اسہِ پزِ یہِ مہیٖنہٕ واریاہ غنیٖمت زانُن اور امہِ کٮ۪ن برکاتن بھرپوٗر فٲیدٕ تُلُن۔ وۄنۍ چھُ رمضانُک، وۄنۍ وٕچھو أسۍ ماہ رمضان کیٛاہ گوٚو۔ ماہ رمضانُک لُغوی معنی چھُ زالُن۔ اَمیُک مطلب گوٚو یہِ زِ یُس تہِ کانٛہہ شخص رۄبہٕ سٕنٛدِ طرفہٕ، رۄبہٕ سٕنٛدِ خٲطرٕ روزٕ تھایہِ، تٔمۍ سٕنٛدۍ گۄناہ چھِ یِوان زالنہٕ۔ وۄنۍ گۄڈٕنیُک اہم ٹاپک چھُ یَتھ منٛز یہِ ماہ رمضانٕچ کیٛاہ خصوٗصیت چھِ۔ گۄڈٕنِچ خصوٗصیت چھِ ماہ رمضانٕچ یہِ زِ اَتھ منٛز آو قرآن مجیٖد نٲزِل کرنہٕ۔ اللہ تعالیٰ سٕنٛدٮ۪ن کِتابن منٛز، آسمٲنی کِتابن منٛز افضل تریٖن کِتاب قرآن مجیٖد، یۄس افضل مہیٖنس منٛز، ماہ رمضانس منٛز نٲزِل آو کرنہٕ، مگر اتھ افضل مہیٖنہٕ کِس افضل رٲژ منٛز، یعنی لیلۃ القدر منٛز آو یہِ قرآن مجیٖد نٲزِل کرنہٕ، یُس لوح محفوظ پٮ۪ٹھ آسمٲنی دُنیاہس تام آو نٲزِل کرنہٕ۔ اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ یہِ چھُ سُہ رٮ۪تھ رمضانُک یَتھ منٛز قرآن مجیٖد مےٚ نٲزِل فرموو اور اَتھ منٛز چھُ لوٗکَن ہٕنٛدِ خٲطرٕ ہدایت اور یہِ ہدایتہِ سان چھُ ہیٚکہِ اَکھ اِنسان حق تہٕ بٲطلَس درمیان پانَے فرق کٔرِتھ۔ دوٚیِم چیٖز چھُ یہِ، اَمہِ سۭتۍ چھُ اللہ تعالیٰ واریاہَن بنٛدَن، پنٛنٮ۪ن بنٛدَن جہنم نِش آزٲدی نصیٖب فرماوان۔ امہِ ماہِ مبارکٕچ دوٚیِم خصوٗصیت چھِ، اللہ تعالیٰ چھُ پننٮ۪ن بندن جہنمٕچ آزٲدی نصیب فرمان۔ حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ چھُ راوی حدیث تہِ فرمان، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، إن لله تبارك وتعالى عتقاء في كل يوم وليلة، یعنی في رمضان، وإن لكل مسلم في كل يوم وليلة ودعوة مستجابة۔ بے شک چھُ اللہ تعالیٰ رمضان مبارکس منٛز پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ رٲژ پننٮ۪ن لوٗکن جہنم نِش بچاوان، جہنم نِش آزٲدی حٲصِل، آزٲدی دِوان۔ اور پرٛٮ۪تھ رٲژ، پرٛٮ۪تھ دۄہ چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس دُعا قبوٗل کران۔ ییٚلہِ بے شک اکھ اِنسان جہنم نِش دِیہِ آزٲدی اللہ تعالیٰ، تَمہِ پتہٕ چھُ سُہ جنتس منٛز یِوان دٲخل کرنہٕ۔ اللہ تعالیٰ سُنٛد فرمان چھُ سورۃ آل عمران 185 آیتِ مبارکہ، فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور۔ یُس تہِ شخص نارِ جہنم نِش آزاد آو کرنہٕ، تٔمِس چھُ اللہ تعالیٰ پتہٕ جنتس اندر دٲخل کران۔ یقیناً گوٚو سُہ شخص کامیاب، ییٚمِس اللہ تعالیٰ نارِ جہنم نِش آزٲدی دی اور جنتس اندر کرِ دٲخل۔ اور یہِ دُنیا چھُ واریاہ کم قریب، یہِ چھُ دھوکہٕ باز۔ امہِ پتہٕ ترٛیٚیِم چیٖز، اللہ تعالیٰ چھُ جنتٕکۍ دروازٕ کھولان۔ ژوٗرِم چیٖز، جہنمٕکۍ دروازٕ بنٛد کران۔ پوٗنٛژِم چیٖز، شیطانن بنٛد کران۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی حدیث، یِم فرمان، فرموو رسول اللہ صلی اللہ علیہ وسلم، إذا كان أول ليلة من شهر رمضان صفدت الشياطين ومردة الجن وغلقت أبواب النار فلم يفتح منها باب، وفتحت أبواب الجنة فلم يغلق منها باب، وينادي مناد يا باغي الخير أقبل يا باغي الشر أقصر۔ یُس یہِ ماہِ رمضانٕچ گۄڈٕنِچ راتھ چھِ آسان، اللہ تعالیٰ چھُ اتھ منٛز شیطانن بنٛد کران اور جہنمٕکۍ دروازٕ چھِ سٲری بنٛد کران تہٕ کٕہٕنۍ جہنمُک دروازٕ چھُنہٕ یَلہٕ ترٛاونہٕ یِوان۔ اور جنتٕکۍ دروازٕ چھِ سٲری یَلہٕ ترٛاوان اور جنتس چھِ ٲٹھ دروازٕ، ٲٹھوَے دروازٕ چھِ اللہ تعالیٰ یَلہٕ ترٛاوان۔ امہِ پتہٕ شیٚیِم چیٖز، اتھ منٛز چھِ اکھ بہتریٖن راتھ، یتھ أسۍ لیلۃ القدر، یہِ چھُ ماہِ رمضانٕچ اکھ خصوٗصیت، یتھ منٛز یہِ راتھ لیلۃ القدر، یتھ اللہ تعالیٰ فرمان، ليلة القدر خير من ألف شهر، اتھ منٛز چھِ اکھ راتھ یۄس ساس بٔدۍ رٮ۪تن برابر کھۄتہٕ بہتر چھِ۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ ییٚلہِ ماہِ رمضان اوس شروع گژھان، رسول علیہ الصلوۃ والسلام ٲسۍ اَسہِ فرماوان، إن هذا الشهر قد حضركم وفي ليلة خير من ألف شهر ومن حرمه فقد حرم الخير كله ويحرم حرمه إلا محروم۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ بیان کران کہِ ییٚلہِ ماہِ رمضان شروع اوس گژھان، رسول علیہ الصلوۃ والسلام ٲسۍ اَسہِ فرمان، بے شک آو تُہنٛدِ زندگی اندر بیٚیہِ اَکہِ پھِرِ ماہِ رمضان، یتھ ماہِ رمضانس منٛز چھِ سۄ اکھ راتھ یۄس ساسہٕ بٔدۍ رٮ۪تو کھۄتہٕ بہتر چھِ۔ یُس شخص امہِ رٲژ نِش محروم روزِ، سُہ روزِ بالکل خٲر نِش محروم۔ اور سٔتِم چیٖز، اتھ رمضانس منٛز چھُ حج عمرہس برابر۔ اتھ عظیم شان مہیٖنس منٛز چھِ سٔتِم خصوٗصیت یہِ زِ اتھ منٛز چھُ حج عمرہس برابر۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ چھُ روایت کران کہِ فرموو رسول علیہ الصلوۃ والسلام أکِس انصاری خاتون، فرموو، فإذا جاء رمضان فاعتمري فإن عمرة فيه تعدل الجنة۔ ییٚلہِ ماہِ رمضان یِیہِ اور تُہۍ کٔرۍزیو عمرہ، تِکیٛازِ اتھ منٛز چھُ عمرہ حجس برابر آسان۔ وۄنۍ وٕچھو أسۍ دوٚیِم موضوع اَمہِ ٹاپِکُک۔ اَمیُک دوٚیِم موضوع چھُ رمضان مبارکس منٛز ضروٗری اعمال کٕم چھِ اَسہِ کرٕنۍ۔ اتھ ماہِ رمضانس منٛز کٕم کٕم اعمال چھِ اَسہِ کرٕنۍ۔ وۄنۍ چھُ اوٚتام اللہ تعالیٰ کیٛاہ چھُ اَسہِ کران، وۄنۍ چھُ أسۍ کیٛاہ کرو اتھ ماہِ رمضانس منٛز۔ گۄڈٕنیُک چیٖز، تِم گٔے روزٕ۔ ماہِ مبارکٕچ خصوٗصی اعمال چھِ، ساروی کھۄتہٕ افضل اعمال سُہ چھُ أسۍ تھاوو اتھ ماہِ رمضانس پٮ۪ٹھ روزٕ، تِکیٛازِ یِم چھِ مُسلمانن پٮ۪ٹھ فرض آمٕتۍ کرنہٕ۔ اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرمان، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ اے ایمان والو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ، ییٚمۍ تہِ ایمان اوٚن، تٔمِس پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ، تِتھَے کٲٹھۍ یِتھ کٲٹھۍ برٛونٛٹھمٮ۪ن خلقن پٮ۪ٹھ روزٕ آسہِ فرض آمُت کرنہٕ، تاکہِ تِم کرن تقویٰ حٲصِل۔ بیٚیہِ آو فرماونہٕ، فمن شهد منكم الشهر فليصمه۔ بس ییٚمۍ شخصن ماہِ رمضان پننہِ زندگی اندر لوٚب، سُہ تھٲیِن اتھ منٛز روزٕ۔ رسول علیہ الصلوۃ والسلام فرموو ماہِ رمضان کیو روزن مُتعلق، فرموو، یِم چھِ اسلام کہِ خمسن منٛز اکھ اہم رُکُن۔ رسول علیہ الصلوۃ والسلام فرموو، بني الإسلام على خمس، شهادة أن لا إله إلا الله وأن محمدا عبده ورسوله وإقام الصلاة وإيتاء الزكاة وحج بيت الله وصوم رمضان۔ رسول علیہ الصلوۃ والسلام فرموو کہِ اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ گۄڈٕنِچ شہادت لا الہ الا اللہ، شہادت دِنۍ، گوٲہی دِنۍ کہِ اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ تہِ حقیٖقی معبوٗد اور محمد صلی اللہ علیہ وسلم چھُ تسٕنٛدۍ بندٕ تہٕ بیٚیہِ تسٕنٛدۍ رسول۔ وإقام الصلاة، نماز کٔرِو قٲیِم۔ وإيتاء الزكاة، تہٕ زکوٰۃ کٔرِو ادا۔ وحج بيت الله، اور حج کٔرِو بیت اللہ۔ وصوم رمضان، اور رمضان چہِ روزٕ کٔرِو ادا۔ وۄنۍ چھُ دوٚیِم چیٖز، روزن ہُنٛد اجر چھُ صرف اللہ تعالیٰ ہس معلوٗم۔ امیُک ہٮ۪کو نہٕ أسۍ ؤنِتھ یِمن کوٗتاہ اجر چھُ۔ اللہ تعالیٰ چھُ وَنان، یوٗتاہ بہٕ یژھٕ تیوٗتاہ ہٮ۪کہٕ بہٕ دِتھ۔ ترٛیٚیِم چیٖز، روزٕ چھِ ڈال۔ روزٕ چھِ أکِس بندس بُرایو نِش بچاوان۔ بے شک چھُ روزٕ أکِس بندس جہنم کہِ نار نِش بچاوان۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ روایت کران کہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، "وصيام جنة، وإذا كان يوم صوم أحدكم فلا يرفث ولا يصخب، فإن سابه أحد أو قاتله فليقل إني امرؤ صائم۔" روزٕ چھو ڈال، تُہۍ تہِ یُس تہِ شخص روزٕ کِس حالتس منٛز آسہِ، سُہ گوٚژھ نہٕ ناشائستگی اختیار کرُن کینٛہہ، سُہ گوٚژھ نہٕ تِم کلٲمی کرٕنۍ کینٛہہ، سُہ گوٚژھ نہٕ لڑٲے کرٕنۍ کینٛہہ، سُہ گوٚژھ نہٕ گالی گلوچ کرُن کینٛہہ۔ اگر تۄہہِ کٲنٛسہِ لڑٲے لٲجِو یا گالی گلوچ کٔرِو، تُہُنٛد اکوے جواب گوٚژھ آسُن کہِ بہٕ چھُس روزدار۔ ژوٗرِم چیٖز، باب الریان۔ جنت کیو ٲٹھو دروازو منٛز چھُ اکھ دروازٕ یتھ باب الریان ناو چھُ، اور امہِ کِنۍ گژھن روزدارٕے دٲخِل۔ پوٗنٛژِم چیٖز، روزٕ کرن سفارش قیامت کِس دۄہس منٛز۔ شیٚیِم چیٖز، مختصر چھُس بہٕ ونان، شیٚیِم چیٖز کہِ روزٕ چھِ روزدار کِس، یُس روزدار آسہِ، یُس تٔمۍ سٕنٛدِس مُشُک آسہِ یِوان ٲسہٕ کِنۍ، سُہ چھُ اللہ تعالیٰ ہس واریاہ واریاہ خۄش گژھان۔ سٔتِم چیٖز، یُس روزن ہٕنٛدِس حالتس منٛز مرِ، سُہ چھُ ڈایریکٹلی گژھان جنتس منٛز۔ تِکیازِ ییٚلہِ تٔمِس آسہِ صرف رۄب سٕنٛدِ طرفہٕ روزٕ تھاوان، رۄب سٕنٛدِ خٲطرٕ روزٕ تھاوان۔ ٲٹھِم چیٖز، روزٕ چھِ جنتس منٛز واریاہ اعمالو منٛز ساروی کھۄتہٕ بٔڑ اعمال۔ نٔیِم چیٖز، قیام کرُن رمضانس منٛز، یعنی نمازِ تراویح پرُن۔ دٔہِم چیٖز، نمازِ تراویح چھِ رمضان کِس نمازِ تہجد یِوان۔ کٔہِم چیٖز، صدقہٕ کرُن یا دیٖگر اعمالن منٛز یہِ ہسا برونٛٹھ برونٛٹھ پکُن۔ اور بٔہِم چیٖز، قرآن مجیدٕچ تلاوت کرٕنۍ، تِکیازِ قرآن مجید کرِ ٲخرتٕکۍ دۄہ رب العالمینس دعا، دپٮ۪س، "اے رب العالمین، یِمن کر شفاعت عطا۔" اور بیٚیہِ دعا کرُن، ذِکر کرُن، استغفار منٛگُن رۄبس، اور بیٚیہِ سحری کھیٚنۍ اور روزن ہٕنٛز نیت کرٕنۍ، افطار کرُن اور افطار دعا۔ وۄنۍ اَسہِ یِم روزٕ تھایہِ، یِمو سۭتۍ وٕچھ اَسہِ اللہ تعالیٰ ہس دِیہِ اَسہِ پانہٕ اجر، أسۍ ہٮ۪کو نہٕ سُہ ؤنِتھ کینٛہہ، بلکہِ وۄنۍ وٕچھو أسۍ، اَسہِ چھا اَمہِ سۭتۍ کینٛہہ نۄقصان واتان یا اَسہِ چھا اَمہِ سۭتۍ فٲیدٕ واتان۔ بِلکُل چھُ اَمہِ سۭتۍ فٲیدٕ واتان یِمو روزٕ دارو سۭتۍ۔ ساینسن تھٲے یِم پرٛوٗف سٹیٹمنٹ کٔرِتھ کہِ روزو سۭتۍ کُس فٲیدٕ چھُ واتان اِنسانس، یِم پرٛوٗف چھِ گٔمٕتۍ۔ گۄڈٕنیُک چیٖز پرٛوٗف چھُ گوٚمُت improvement self control and will power۔ روزٕ یُس تہِ اکھ اِنسان روزٕ تھایہِ، تٔمۍ سُنٛد سیلف کنٹرول چھُ بہتریٖن بنان اور تٔمۍ سُنٛد will power چھُ انتہٲیی اضافہٕ بڑان اور تٔمۍ سُنٛد دٮ۪ماغ چھُ تیٖژاہ فنکشننگ، تٔمۍ سُنٛد دٮ۪ماغ چھُ تیٖژاہ فنکشننگ کران، اِمپرٛوٗ ہٮ۪کان گٔژھِتھ اور تٔمۍ سُنٛد اگر دٮ۪ماغُک نیوٗرو ٹرانسمیٹر اِمبیلنس گژھِ، سُہ تہِ چھُ ہٮ۪کان بیلنس گٔژھِتھ۔ دوٚیِم چیٖز، ریسٹورنٹس ٹیسٹ ایپلیکیشنز۔ شارٹس منٛز وَنہٕ بہٕ، اللہ، ییٚلہِ اکھ اِنسان روزدار چھُ آسان، یہِ چھُنہٕ ہٮ۪کان کِہیٖنۍ تہِ کھٮ۪تھ، بلکہِ أمِس پٮ۪ٹھ زبانہِ پٮ۪ٹھ بڈٕز چھِ آسان، ییٚمہِ سۭتۍ یہِ ہٮ۪کان چھُ ٹیسٹ کٔرِتھ، أمِس چھِ یِم اَمہِ سۭتۍ مضبوٗط گژھان۔ ٲخری چیٖز کَرٕ بہٕ اختتام، لاسٹُک چیٖز، اَمہِ روزٕ سۭتۍ چھُ اکھ بوٚڑ فٲیدٕ، یُس چھُ ٹریٹمنٹ آف کینسر۔ یہِ اوس جاپانُک بایولوجسٹ، ییٚمِس ناو اوس یوشی اوشیما۔ أمِس آو 2016 منٛز نوبل پرائز دِنہٕ، تِکیازِ أمۍ ووٚن یہِ کینسرس چھُ یہِ علاج یہِ روزٕ تھاونُک۔ أمۍ ووٚن پننِس ریسرچس منٛز زِ یُس شخص روزٕ تھایہِ، أمۍ ووٚن نہٕ روزٕ، أمۍ ووٚن یُس شخص بۄچھِ روزِ، یُس نہٕ کِہیٖنۍ کھیٚیہِ، تٔمِس چھُنہٕ کینسر پوشان کینٛہہ، تٔمِس چھُنہٕ کینسر اثر کران کینٛہہ، بلکہِ أمۍ ووٚن پننِس ریسرچس منٛز یِم نیوٹرینٹس چھِ باڈی منٛز کم گژھان، امہِ سۭتۍ چھِ یِم جسم چھُنہٕ ہٮ۪کان یہِ ہسا کِہیٖنۍ تہِ کھٮ۪تھ، تِکیازِ یہِ چھُ آسان روزدار اور أمۍ سٕنٛز باڈی چھِ کھٮ۪وان تِم سیل یِم ڈیمیجڈ سیلٕز چھِ آسان، اور أمۍ تھوٚو اَتھ ناو آٹوفیجی۔ اور أمۍ ووٚن پننِس ریسرچس منٛز، اگر اکھ انسان أکِس ؤریس منٛز 25 یا 20 ٹُو 25 دۄہ بۄچھِ ہوت روزِ یا روزدار روزِ، کۭتِس کالس؟ 14 ٹُو 15 گٲنٛٹن، تٔمِس کرِ نہٕ یہِ بٮ۪مٲرۍ اثر کینٛہہ۔ اور أمۍ ووٚن یہِ، أمِس آو اَتھ پٮ۪ٹھ انعام دِنہٕ۔ اور ٲخرس پٮ۪ٹھ چھُس بہٕ رب العالمینس دعا کران، اللہ تعالیٰ کٔرِنۍ اَسہِ ماہِ رمضان عطا، اور اللہ تعالیٰ دِنۍ اَسہِ ماہِ رمضان چہِ روزٕ دارُن توفیق، اور اللہ تعالیٰ دِنۍ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس اَتھ پٮ۪ٹھ رٕژ اعمال کرنُک توفیق۔ آمین۔